ہیلو۔ ہیلو۔ السلام علیکم۔ السلام علیکم۔ تُہۍ چھِو حظ عرفان صٲب؟ جناب۔ عامر حظ چھُس۔ وَلہٕ، أسۍ کَرو شامَس کَتھ، بہٕ چھُس وٕنکیٚس گَرِ، تَوَے۔ نہ، بوٗزِو، اَتھ ویٖڈیوَس دِژ مےٚ سٹرایِک، تاکہِ اَمہِ موٗجوٗب دِژ مےٚ سٹرایِک، اَتھ ویٖڈیوَس منٛز چھُو تۄہہِ وَن سایڈ گٔمٕتۍ، تِہُنٛدُے یوت سایڈ کوٚرمُت۔ گۄڈٕنٮ۪تھ گژھِ پرٛٮ۪تھ کُنہِ چیٖزَس مُتعلِق اگر تُہۍ ویٖڈیو بَنٲیِو، گۄڈٕنٮ۪تھ گژھِ اِنفارمیشَن پوٗرٕ کَلیکٹ کَرٕنۍ۔ دٔلیٖل کیٛاہ چھِ، پونٛسہٕ چھا کھیٚمٕتۍ، مطلب، یُس ژےٚ لَگووُتھ نا، یُس ژےٚ ویٖڈیوَس منٛز ووٚنُتھ، اَتھ چھِ وَنان کٲنٛسہِ پٮ۪ٹھ اِلزام لَگاوُن۔ نہ، نہ، اَتھ منٛز ووٚن مےٚ، مطلب، ژےٚ لگووُتھ اِلزام، مگر أنۍ کھَلہِ۔ ژےٚ ووٚنُے یہِ نفرَن، دوٚپنَے تِمَن ہسا کھیٚیہِ، مگر ژےٚ ما سوٗنٛچُتھ کھیٚیا کِنہٕ نہٕ؟ ژےٚ ما سوٗنٛچُتھ نہٕ کہِ اَسہِ چھا کھیٚمٕتۍ کِنہٕ نہٕ؟ ژےٚ ووٚنُتھ، آ، تِمو کھیٚیہِ۔ مطلب، ژےٚ ترٛووُتھ پَنُن پان رِسکہِ منٛز۔ کٔر تٔمۍ کٲم، نمبر 2 اوس نہٕ سُہ مےٚ پَلو اَنان زِندگی منٛز، مےٚ چھِ پانَے پَلو پَنٕنۍ أنۍ مٕتۍ۔ میں پہلے سے ہی ایسا چلتا تھا، بہٕ اوسُس گۄڈٕ پٮ۪ٹھَے پَکان یِتھَے کٔنۍ۔ میون بوے درٛاو اَوَے بہُن، عامر اوس مےٚ دِوان 3000 تَنخواہ، 6000۔ ٹھیٖک۔ مگر یہِ اوس وَنان میٛانٮ۪ن گَرِکٮ۪ن، بہٕ چھُس أمِس دِوان 15,000 تہٕ 20,000 تَنخواہ۔ ٹھیٖک۔ لُکَن تہِ اوس یی وَنان، میون بوے اوس بوزان، میون بوے چھُ زینان، کٲشِر پٲٹھۍ عارف میٖر اوس بوزان، اویس میٖر چھُ زینان 20,000، 30,000 تَنخواہ۔ یہِ گوٚو سُہ اوس مےٚ برٛدر، سُہ درٛاو اَوَے موٗجوٗب، گٔے أسۍ پنٛگہٕ 12 دۄہَن پانہٕ ؤنۍ غلط فہمی۔ مےٚ دوٚپ بٲیِس، بہٕ چھُس زینان 8,000، تٔمۍ ووٚن، نہ، ژٕ چھُکھ زینان 40,000۔ تِکیٛازِ تٔمۍ تہِ بوٗز بیٚیِس سیٖنیَرَس نِشی، بوٗزوا؟ ٹھیٖک، ٹھیٖک۔ تَتھ چھُ وجوہات یی، سُہ چھُ وۄنۍ وَنان یہِ بیکلٲزی۔ اگر تٔمۍ کیٛازِ ووٚن مےٚ اوترٕ نیران وِزِ، دوٚپُن، ہے، بہٕ اوسَے ژےٚ 15,000 ژَٹان نٮ۪صف خرچہٕ۔ سامان تُہۍ ما چھِو، أسۍ تہِ ٲسۍ ویٖڈیو بَناوان، مطلب، مےٚ تہِ ٲسۍ لٔڑکہٕ ژور پانٛژھ۔ چینل ٲس مےٚ بَنٲومٕژ۔ اگر مےٚ رۄپیہِ 5,000 یِن رٮ۪تَس، چلو، 1,000 رۄپیہِ رَٹہٕ بہٕ پٮ۪ٹھٕ کَنٮ۪تھ۔ باقٕے یِم ژور چھِ، ژورَن منٛز چھِ تہِ ڈِوایڈ کَرُن۔ مےٚ ووٚن تی۔ مےٚ اوس ایٚکٹر، یِم مےٚ ایٚکٹر چھِ نا، اہن حظ۔ یِم چھُس بہٕ پننِس گرس منٛز رٹان۔ اویس، واصف ٲسۍ مےٚ نِش 3 ؤرین۔ کٔژن ؤرین؟ ٹھیٖک۔ کھیوٚن چیوٚن، شۄنٛگُن وۄتھُن بِہُن سورُے مےٚ نِش۔ ٹھیٖک، ٹھیٖک۔ ٹھیٖک ہے؟ ٹھیٖک۔ 12,000 اوس اویس نِوان نقد۔ کوٗتاہ؟ اکھ مِنٹ، اکھ مِنٹ۔ نیر ژٕ، بہٕ یِمے اوٗرۍ۔ آ، ؤنِو حظ۔ 12,000 اوس اویس نِوان نقد۔ ٹھیٖک حظ۔ اگر پلس ہُم تھاوو ہُم چیٖز، تیٚلہِ چھُ گژھان یہِ 20,000 تامَتھ۔ اہن حظ، بِلکُل۔ اَتہِ کھۄتہٕ ہیوٚر ہٮ۪کہٕ نہٕ بہٕ سیلری دِتھ کِہیٖنۍ۔ کشمیٖری کلہٕ خراب کِس لیٖڈِنٛگ ایٚکٹرس چھِ 5,500 تنخواہ۔ ٹھیٖک۔ میٲنِس سیکنڈ لیٖڈِنٛگ ایٚکٹرس چھُ 12,000 رۄپیہِ تنخواہ۔ بالی وُڈ تیٚلہِ جویِن کوٚرمُت۔ یہِ چھِ سِمپل کَتھ، مطلب، ییٚلہِ مےٚ 2 ؤرین دِنۍ 13، 13 لَچھ رٮ۪تَس۔ اہن حظ، بِلکُل۔ بہٕ ما آسہٕ ہا تیٚلہِ ییٚتہِ؟ نہ، نہ۔ بہٕ ما آسہٕ ہا تیٚلہِ تِمنٕے کیمراہَن پٮ۪ٹھ یِمَن بہٕ گۄڈٕنیتھٕے اوسُس؟ نہ حظ، ضروٗری۔ مےٚ آسہِ ہا تیٚلہِ جِمبل اوٚنمُت، مےٚ آسہِ ہا کیمرا ہاے فاے اوٚنمُت، مےٚ آسہِ ہن باقٕے چیٖز أنۍمٕتۍ۔ ضروٗری۔ یہِ چھِ ضروٗری کَتھ۔ اوترٕ تِم ریڈ کلر وارمر چھِنہ سانگس منٛز تٔمۍ لٲگمٕتۍ۔ اہن حظ، آ۔ تَتھ چھِ تٔمۍ اَسہِ 2,000 رۄپیہِ وارمرس ژٔٹمٕتۍ۔ وارمر آتا ہے 2000 کا ویسا۔ تٔمۍ چھُ پانس وِوو Y5 phone اوٚنُن پٔتمہِ لٹہِ اوترٕ، پٔتمہِ رٮ۪تہٕ اَسہِ ژوٚٹُن رٮ۪تُک تنخواہ۔ والا۔ تٔمۍ اوٚن کیمرا، تَمیُک تنخواہ ژوٚٹُن اَسہِ رٮ۪تہٕ پتہٕ رٮ۪تہٕ۔ اوترٕ ییٚلہِ حِصہٕ گوٚو، ییٚمہِ ساتہٕ مےٚ دوٚپُس بہٕ یِمٕے نہٕ، مےٚ دوٚپُس وَلہٕ دِ مےٚ پَنٕنۍ پونٛسہٕ یِم مےٚ چَنلہِ چھِ لٲگمٕتۍ، دوٚپُن بہٕ دِمہٕ یی نہٕ۔ کیٛازِ؟ بوٚڑ یوٗٹیوٗبر اگر آسہِ، مےٚ کوٚر کلہٕ خرابس اوترٕ فون، مےٚ دوٚپُس، "ہے، ژٕ وَن مےٚ اکھ چیٖز، ژٕ کوٗتاہ چھُکھ لیٖڈِنٛگ ایٚکٹرس دِوان؟" دوٚپُن، "بہٕ چھُس دِوان 7,500، 5,500، اَمہِ ہیوٚر چھُس نہٕ بہٕ دِوان کِہیٖنۍ۔ بیٚیہِ ہسا چھُس بہٕ پلس دِوان سپانسرشِپ۔ ٹھیٖک۔ رۄپیَس 10,000-15,000 رٮ۪تٕکۍ۔ ٹھیٖک۔ بہٕ چھُس تقریٖباً 8.5 تام چھُس بہٕ دِوان۔ ٹھیٖک۔ تَمہِ حِسابہٕ اوسُس بہٕ کھیوٚن چیوٚن پَنُن۔ اہن حظ، آ۔ گرِ پننہِ۔ ٹھیٖک۔ روزُن کرُن مےٚ نِش۔ ٹھیٖک۔ پلس 12,000۔ ٹھیٖک۔ پَلو وَلو میون۔ سورُے۔ گاڑِ خرچہٕ میون۔ ٹھیٖک۔ تیٖلہٕ خرچہٕ میون۔ ٹھیٖک۔ شامن آیس کرٛیٖم 400-400، سُہ میون۔ ٹھیٖک۔ تہٕ وۄنۍ کھیوٚوا مے؟ نہ حظ، تیٚلہِ چھُ ٹھیٖک۔ غلط فہمی۔ مےٚ دوٚپ بٲیِس، بہٕ چھُس زینان 8,000، تٔمۍ ووٚن، نہ، ژٕ چھُکھ زینان 40,000۔ تِکیٛازِ تٔمۍ تہِ بوٗز بیٚیِس سیٖنیَرَس نِشی، بوٗزوا؟ ٹھیٖک، ٹھیٖک۔ تَتھ چھُ وجوہات یی، سُہ چھُ وۄنۍ وَنان یہِ بیکلٲزی۔ اگر تٔمۍ کیٛازِ ووٚن مےٚ اوترٕ نیران وِزِ، دوٚپُن، ہے، بہٕ اوسَے ژےٚ 15,000 ژَٹان نٮ۪صف خرچہٕ، تیٚلہِ کَتھ؟ سُے، تٔمۍ ووٚن مےٚ تہِ، دوٚپُن، یِم ٲسۍ کھٮ۪وان کنٹِنیوٗ آیس کرٛیٖم 400-400۔ دوٚپمَس، یہِ چھَنہٕ کَتھٕے۔ پَتہٕ ووٚنمَس، دوٚپمَس، کیٛاہ چھِ وَنان، مطلب، اگر یہِ تُہٕنٛدِ گَرِ اوس، مطلب، بِلکُل۔ کیٛاہ چھِ وَنان، سُہ ما، جِگر میون، سُہ ما اوسُے بہٕ تٔمِس وَنان، ژٕ دِ وٕنکٮ۪ن یہِ کانفرنس، ٹھیٖک چھا؟ اہن حظ۔ سُہ چھُ پننہِ تالہِ زورٕ اَنان راتھ با خۄدا۔ ژٕ وَن تہٕ مےٚ اَکھ کَتھ، پاشہِ خۄدا، تٔمِس اوسا بہٕ کَران زارٕ پار، ژٕ یہِ مےٚ گَرٕ، مےٚ چھِ ییٚکیٛاہ ایٚکٹر ژور آسان وٕنکٮ۪ن گَرِ، بہٕ چھُس یِمَن زارٕ پار کَران، گوٚو بہٕ چھُس یِمَن کَران کَمہِ موٗجوٗب؟ اہن حظ۔ مجھے پتہ ہے ہمیں پیسہ کمانا ہے، اہن حظ۔ بہٕ چھُس کَران زارٕ پار۔ بِلکُل۔ ژٕ یہِ میٛانہِ گَرِ۔ ضروٗری۔ أسۍ راتَس شوٗٹ، اوس نا کَرناوان؟ ضروٗری۔ مَتہٕ کَرناوِ ہا راتَس شوٗٹ، أسۍ آسہو گَرِ بیٚہوان۔ ضروٗری۔ تٔمۍ چھُ مےٚ سۭتۍ اوترٕ تہِ لڑٲے تھٲومٕژ، ییٚلہِ بہٕ گرٕ آسان پٔتمہِ رٮ۪تہٕ۔ اہن حظ۔ ہے، ژٕ چھُکھ پَنُن کار کران، مےٚ چھُکھ نہٕ سَننٕے، میٛانہِ چَنلہِ چھُکھ نہٕ سَننٕے۔ ہُتہِ اوس وَنان، ہے، تُہۍ چھِو رٮ۪تَس کھٮ۪وان۔ بہٕ آوُس نا تیُتھ گرٕ نَٹشَلَس منٛز کَریٚم ٹھیٖک۔ اَصٕل۔ تٔمۍ کِتھ پٲٹھۍ ووٚن مےٚ وۄنۍ وٕنکٮ۪ن ہے ہُتُے یہِ؟ تُہۍ ؤنۍزیوس، دٔپۍزیوس کیٛاہ چھِ وَنان، اگر مطلب وَنیو نا کینٛہہ۔ تُہۍ ؤنۍزیوس، دٔپۍزیوس تۄہہِ اوسوٕ بڈگامہِ کِس عرفانَس اوسوٕ تۄہہِ ووٚنمُت۔ دٔپۍزیوس ہے چلو، اگر تۄہہِ ویٖڈیو آز ترٛووُ، اَسہِ ہسا ٲسۍ ہُہ کران یہِ کران۔ دٔپۍزیوس تِمو ترٛوو ویٖڈیوَس منٛز تہِ، یِمَن ٲسۍ أسۍ ہر کینٛہہ دِوان، 12,000 رۄپیہِ سیلری، ترٛووُکھ نا آز ویٖڈیو؟ نہ، مےٚ چھُنہٕ، ہے رُک سا، بیٚیہِ چھُ ایز پارٹنر تٔمۍ مےٚ سۭتۍ کٲم کٔرمٕژ، کیٛاہ چھُنہٕ یا پبلِک کو بولوں۔ تٔمۍ ووٚن مےٚ، دوٚپُن، کیٛاہ چھِ وَنان، بیٚیہِ اوس مےٚ سُہ چھَکان، ہے، بہٕ چھُس ڈایریکٹر، سُہ کُس ڈایریکٹر؟ تٔمِس ہے چھَنہٕ تَگان کَتھ کَرٕنۍ۔ آ، تٔمۍ ووٚن مےٚ، تٔمۍ چھُ مےٚ ووٚنمُت، دوٚپُن، بہٕ چھُس ایز پارٹنر، مےٚ چھُ تٔمۍ 3-2 ؤرِین تنخواہ دیُتمُت، 2 ؤرۍ آو چنلہِ ہُنٛد تنخواہ دیُت مےٚ تٔمۍ تنخواہ۔ اگر سُہ ٹھیکہٕ دار اوس، بہٕ اوسُس ؤرکر، تٔمِس پَزِ ہا مےٚ گۄڈٕ پٮ۪ٹھَے تنخواہ دیُن۔ ضروٗری۔ 6 رٮ۪تھ گٔے أسۍ گرِ، تٔمِس اوس مےٚ تَتھ تہِ تنخواہ دیُن، تٔمۍ چھا مےٚ دیُتمُت؟ کِہیٖنۍ، ضروٗری۔ ما چھُن دیُتمُت؟ نہ، نہ۔ تیٚلہِ کیٛاہ چھُ سُہ وَنان؟ سُہ اوس وَنان پٔر ایڈَس بہٕ چھُس نِوان 6,000 رۄپیہِ۔ بانڈی پورہ پٮ۪ٹھ ووٚن مےٚ ایڈ اَکھ، تٔمۍ ووٚن، دوٚپُن، بہٕ دِمہٕ 12,000 رۄپیہِ۔ عامرَن دوٚپ، بہٕ کَڑَے نہٕ 12,000 وول ایڈ۔ تیٚلہِ کیٛازِ اوس سُہ کَڑان تِمَن یِمَن فور ریپِڈ والٮ۪ن 6,000 پٮ۪ٹھ ایڈ؟ وجہ کیا ہے؟ مجھے اس کی وجہ چاہیے۔ دوستو، وٕچھِو تۄہہِ میون نوٚو ویٖڈیو۔ مہربٲنی کٔرِتھ، مہربٲنی کٔرِتھ اویس فین کرُن یوٗت نہٕ تیوٗت یہِ ویٖڈیو شیر۔ نوٚو ویٖڈیو چھُ یِوان کال ریکارڈنگ یِنہٕ وول۔ مہربٲنی کٔرِتھ کٔرِو چینل سبسکرایب، بیٚیہِ دبٲیِو بیل آیکن۔